السلام علیکم ناظرین شام 4 بجے تو قشر خبر نامہ ہیت چھس بہ ساحل امین تہندس خدمتس مز حاضر تو پیش خبرن تفصیل عرب دنیا مز یدوے ایران اسرائیل جنگ پتہ تذبذبک حالات بنیمت تت ایران اسرائیلس پہ حملن ہند سلسل مزید تیز کورمت ایران طرف آئہ آز تہ مختلف قسمن ہند بیلسٹک میزائلن ہند استعمال کرنے یتھ دوران اسرائیلس مز کئی جائیں نشانہ بناونہ آئی یتھ مز تل ابیبس مز امریکی سفارت خانہ تہ شامل اسرائیلن یمن حملن ہند جواب دت ایران خفیہ فوجی سربراہ پن ساتھی ہیت میزائل حملس مز مار سپدنک تہ دعوی کورمت دفتر خارجہ ایرانن آز پریس کانفرنس کرت امہ کتھ ہز وضاحت کرمت زِ امریکی صدر ڈونلڈ ٹرمپ یدوے امنچ بجہ کتھ کران تت امریکہ اکہ طرف ایران ست کتھ باتھ ہند آغاز کورمت تو دویمہ طرف کورن اسرائیل حملہ باپت تیار تمو وون زِ موجودہ صورتحالس دوران سپدن کانٛہہ تہِ کتھ باتھ یوٚتام نہٕ اسرائیل پننیو غلطیو نش باز یی یپٲرۍ بر صغیرس مز پاکستانن ایرانچ حمایت کران وونمت زِ ایرانک بقا تو موجودگی مسلمانن ہند عزت باپت سٹھاہ ضروری تو پاکستان کر پرٛٮ۪تھ کانٛہہ سفارتی مدد ایرانس تۄہہِ پاوو ژٮ۪تس زِ پٔتمیو کینٛژو دۄہو پٮ۪ٹھ لگاتار اسرائیل تو ایرانس درمیان جنگی صورتحال پٲدٕ سپزمٕژ یتھ دوران دۄشوٕنی ملکن مز بار پیمانس پٮ۪ٹھ تبٲہی تہِ سپز تہٕ انسٲنی زُو تہِ ضایع سپد تاہم کینٛہہ چیز یم زن سیود تہٕ صاف برونٛہہ کُن اتھ جنگس تہٕ اتھ لڑائی دوران یوان چھِ اسرائیلس تہٕ ایرانس درمیان جنگ تو ات پہ مزید کت کرنے باپت اس ست ونکن سن ایگزیکٹو ایڈیٹر اشفاق گور نیوز روم پہ براہ راست اس موجود اشفاق یدوے ات جنگس حوالہ کت کرو امہ برہ زِ جنگ کوتن ووت کیا صورتحال سپز پٲدٕ مگر ایرانچ صورتحال یس پٔتمیو الہٕ پلہٕ 3 ؤریو پٮ۪ٹھ اسہِ برونٛہہ کَنہِ چھِ تمن پٮ۪ٹھ سفارتی پابندی بیٚیہِ کینٛہہ پابندی اندروٗنی معاملات ایرانس اندر تمہِ باوجوٗد یُس اکھ کٲشِر پٲٹھۍ ونو کاکُن ہاپُت اسرائیل اکھ اوس وننہٕ یِوان زِ شاید اگر کانٛہہ کتھ کرِ یا کلہٕ نٮ۪بر کڑِ سُہ کلہٕ یی ٹھاسوَن اسرائیل طرفہٕ مگر ایران طرفہٕ چھُ آز پوٗرٕ دُنیاہس اکھ سۄ میسیج اکھ دِنہٕ آمٕژ کہِ باوجوٗد اندروٗنی معاملات باوجوٗد تمام پابندی ایران چھُ پوٗرٕ تیار امیُک مُقابلہٕ کرنہٕ خٲطرٕ یُس زن اکھ خوف اکھ پوٗرٕ دُنیاہس منٛز چھُ سُہ خوف گژھِ ختم سپدُن بالکل امین یدوے ایرانس تو اسرائیلچ کت کرو ازکہ دہ تو یہ انتہائی اہم یت پہ تہ ونو کہ کاکن ہاپت بالکل اخ ملک اس تمی آئی پیش آمت کرنے کہ یہ ہسا ٹیکنالوجی ہندس دنیاس اندر واریاہ برو امریکہ پتہ اگر کان ٹیکنالوجی مان سہ ماننے کہ اسرائیل ہسا یتھ خطس اندر واریاہ مشرقی وسطی اس ونان ات اندر اسرائیل اخ میجر رول تو میجر اخ دبدب لیکن تہذ کت بالکل پوز صداقت پر مبنی ایران یس رقبہ کن واریاہ بوڑ اسرائیل کھت آبادی کھت واریاہ بوڑ اسرائیل کھت لیکن یمن پابندین ہند تمن سامنے پتمن 2 دہلین کرن پیو تم پتہ ییژہ ٹیکنالوجی تت بن ڈرون خودکار ہتھیار بن سپر سونک میزائل یم ونکس تت چلان یا ات پہ تمو پن ذاتی ایئر ڈیفینس بنائے مز تم پتہ درز دنیا اش کران اور دفاعی تو عسکری ذرائع کے ماہر تم ات کتھ مانان ژھۄپہٕ کرتھی صحیح لیکن ایرانن کر سۄ کٲم یۄس واریاہ برونٛہہ کینٛژن ملکن کرٕنۍ پزِ ہا لیکن وقت انس پہ یت پہ تم رٹیلیٹ کور وقت انس پہ یت پہ تم آز ثابت یت کر کہ تہذ قیادت چاہے سو عسکری قیادت سیاسی قیادت یا مذہبی قیادت ایران تات پتہ پتہ پکن وول ملک یہ بڑ انتہائی اہم تکیاز تمام تر حالات واقعات وچھنے پتہ یہ کت صاف گژھان کہ ایرانن پن صلاحیت ہنہ ہنہ وار وار تو مشکل حالات اندر مضبوط کرمز تمیک اصول تو تمیک زاویہ تمہ سات برو کن گژھان یم سات ایرانس پہ حملہ اسرائیل کران تم سندس مدتس اندر جارڈن دچھن یا کھوفر سہ کھڑا تمہ علاوہ تم
اکہ درجن کھت زیادہ بیس یم امریکہ ات خطس اندر 5-8 مقاماتن پہ یم کن ایئر سپیس یا حملہ کرن آسان اسرائیلس بنان فلسطینس پہ ایرانس پہ اور ایران یم سات واپس حملہ کران یم سات یم واپس جہاز تلان یم سات یم واپس ڈرون حملہ کران تمس تل پل تمن 12-14 ایئر بیسو پیٹ نیرن لیکن ات پہ تم چکمہ دت ات پہ سپر سونک مسائل تل ابیبس تام واچ اور آج تہ ات پہ ونکس حملہ گو یہ امہ کتھ ہز تقاض کران اور یہ کت ونس پہ مجبور کران کہ ایران بذات ہی مضبوط وار وار تو ہنہ گومت یتھن ورین اندر اور اگر ات ملکس پہ پابندی لگان کی شاید ما ام کھت زیادہ مضبوطی سان یہ مسلمان ملک اس برونٹ کن یہ اخ کت حظ دیم کت بڑا امپارٹنٹ ونکس مغربی ملکن اندر یہ ون کہ اس ہسا یہ رجیم آیت اللہ رجیم اس ونکس ایرانس اندر ات خلاف ہسا ایران لوگ یم سات گراؤنڈس پہ تقاض کران گراؤنڈس پہ امہ کتھ تقوبل کران ات انالسز کرنے کوشش کران تو ویسٹک یہ سوری پروپگنڈا غلط نظر گسان تکیاز یم سات رات پیدر پہ گۄڈٕ 4 پتہ 3 فوجی کمانڈر مارن آئے ام پتہ گس ملک کمر پھٹن تمن گوس حس یون کہ اس کت پہ کرو دشمن خلاف مقابل لیکن ہنا کینچن سیکنڈن اندر اندر یم سات یہ کمان نو بناون آئے اور تم پتہ کور تمو حملہ ون کی کال برو یم اس اطلاعات سس یہ کہ اکہ لٹ بیٚیہِ جہاز کے ذریعے ڈرونن ہند ذریعے اسرائیلن تقریباً 1.5-2 ڈرون تو جہاز پن سوزمت ایرانس کن ایران کن مختلف علاقن اندر حملہ کرنے باپت اور تمیک دفاع کرنے باپت اس ایئر ڈیفینس سسٹم سہ ایرانک آمت کرنے لیکن ایران لوک گوپھنت گارن اندر ژامت کی ایران لوک سیمنٹ بنکرن اندر کی تم سین تان تین نبر کن کھڑا پنس ملک حفاظت کران پنہ ملک آرمی ست کھڑا پنس ملک سیاسی قیادت ست کھڑا اس یہ صاف ونان کہ مشکل ترین حالاتن اندر یس قیادتن تمن ونکس اخ ماحول دیت تات ست تم اور اس ویسٹک لگاتار اخ پروپیگنڈا سہ وار وار ہنہ وی ضائع گسان ات اندر بڑا اہم کت یس ڈیولپ گئی سو دفتر خارجہ ایران پریس کانفرنس یس ون کی کال برو کرنا آئی یت اندر ڈونالڈ ٹرمپ صبن ذکر کرنا اس تہ پنس ابتدائی کتن اندر تہ ونو یت اندر تمو ون کہ دونوے ملک ہسا کرن سٹھا جلد پانو کت بات امن گژھِ قٲیِم ایرانن کر پن کت وضاحت تم ون کہ امن قٲیِم کرنے باپت یم شروط آسان تم نسا نٲفزی اکہ طرف ہسا تم اس کت کران دویمہ طرف ہسا کورک پنن یہ لۄکُٹ امریکہ تیار یعنی اسرائیل تیار اس پر حملہ کرنے باپت اور یوتت تامت نا پور پہ رٹیلیشن کاروٲیی کرو توتام نسا ہیٚکہِ نہٕ امن گژھِتھ کینٛہہ اور یم افواہ بٲزی تو یم کتھ کرنہِ چھِ یم ہسا بے بنیاد یم غلط یہ اکھ بڑا اہم بیان اس ونکس دن آو لیکن مسلم بلاک یتھ اندر افغانستان اکہ اندر یتھ اندر پاکستان اکہ اندر یتھ اندر ایران اسرائیل ایران اکہ طرف یہ بلاک کیا سمجھان یہ بلاک کت پہ ات وچان ات اندر جوہری ملک پاکستان یمو امہ کتھ ہز وضاحت کر کہ تم اسرائیل کس کن تہ مفادات ست کی اسرائیل کس حملس ست کی بلکہ تم ہسا روزن براہ راست ایرانس ست اور تم دن ایرانی موقفس تائید کران تکیاز تمن پہ حملہ کرنا آو سہ ہسا ملک سالمیت ریاست خطر حملہ یہ کت انتہائی اہم صرف کین دہ برو کا ویڈیو وائرل یتھ اندر نتن یاہو صاحب یم ونان کہ اس ہسا برابر ایران ٹارگیٹس پہ لیکن امہ ٹارگیٹ اصل مدعا تو مقصد پاکستان تکیاز پاکستان یم تمام حرکت کرناوان تمی ہسا دتم جوہری تنصیبات تو باقی چیز اوتام واتنٲومٕتۍ گو پاکستان خاطر تہ خطرہ بجومت اور یہ وجہ کہ پاکستان ونکس کھڑا ایرانس ست شانہ بشانہ اگر بظاہر کا ملٹری کمانڈر تہ نظر گھنہ کی لیکن در پردہ واریاہ معاملات آسان یم سفارت کاری اندر بکار عسکری قیادت بکار تر اندر چین تہ اخ نمایاں کردار ونکس نبھاوان تتن پاکستان اخ نمایاں کردار نبھاوان اور سارنی نظر
فرانسس پہ سارنی نظر روسس پہ کہ تت پہ کیا گژھِ وۄنۍ برونٛہہ کُن. بالکل اشفاق ییٚلہِ أسۍ اتھ جنگس حوالہٕ کتھ چھِ کران تہٕ یُس أسۍ ایرانٕچ جوٲبی کاروٲیی برونٛٹھ کَنۍ چھِ یِتھ پٲٹھۍ تۄہہِ ووٚنوُ زِ مغربی دُنیاہس اندر چھُ اکھ پراپیگنڈا اکھ کہ ایرانس منٛز چھِ لُکھ شاید بِکھرِتھ مگر سوشل میڈیاہس پٮ۪ٹھ ییٚلہِ أسۍ نظر چھِ تراوان مشرق وسطیٰ کیو مختلف ویب سایٹو پٮ۪ٹھ چھِ یہِ تہِ ننان زِ یہِ پروپیگنڈا مغربی ملکو طرفہٕ ایرانس اندر کرنہٕ چھُ یِوان زِ تتہِ ہسا چھِ لُکھ بِکھرِتھ بلکہ چھِ اسرائیلس اندر نیتن یاہوٗوس خلاف واریاہ کینٛہہ لُکھ تہِ کھڑا گٔمٕتۍ تہٕ أنٛدٕرۍ وٲرۍ چھِ بٔڑِس پیمانس پٮ۪ٹھ تِمن خلاف احتجاج تہِ شروٗع سپٕدمٕتۍ. دوٚیِم کتھ یۄس اتھ منٛز اہم چھِ یُس امریکہ طرفہٕ اکھ ٹوٗل پٔتمیو کینٛژھو ؤرِیو پٮ۪ٹھ تھوٚمُت اوس پننہِ جایہِ ییٚلہِ أسۍ وٕچھان چھِ غازاہس پٮ۪ٹھ اسرائیلٕکۍ حملہٕ تہٕ پوٗرٕ دُنیا اوس ژھۄپہٕ کٔرِتھ اتھ پٮ۪ٹھ ٲس نہٕ کانٛہہ کتھ سپدان مگر سُہ ٹوٗل چھُ تقریٖباً 90% ایران کہِ جوٲبی کاروٲیی سۭتۍ فیل سپُدمُت تہٕ امریکہ چھُ مجبوٗر سونٛچنس پٮ۪ٹھ وٕنکٮ۪ن کہ کِتھ پٲٹھۍ یۄس تٕہٕنٛز پالسی اکھ چھِ مُسلمان مُلکن خلاف سۄ کِتھ پٲٹھۍ یی برونٛہہ پکناونہٕ تِکیازِ یُس تِہُنٛد خطرناک ٹوٗل یُس مےٚ گۄڈے ووٚن کاکُن ہاپُت سُہ ہاپُت چھُ دبیومُت أزکہِ ییٚمہِ جوٲبی کاروٲیی سۭتۍ. اتھ چھنہٕ کٕہٕنۍ تہِ شک کینٛہہ لیکن وۄنۍ چھُ وٕچھُن کہ ایران کۭتِس کالس ہیٚکہِ ریزسٹنس کٔرِتھ. اگر سعودی عربیاہن خاموشی مسلسل یِتھے پٲٹھۍ تھٲو تہٕ تیٚلہِ چھِ یِنہٕ وٲلۍ دۄہ انتہٲیی سخت ایران خٲطرٕ. اگر تِمو پنُن سفارتی محاذ مضبوٗط کوٚر اور یتھ قُرے ارضس پٮ۪ٹھ ییٚتٮ۪ن وٕنکٮ۪س یہِ لڑٲے چھِ چلان اتھ اندر پنٕنۍ کتھ وضاحت سان ووٚنُکھ کہ أسۍ کتٮ۪ن چھِ کھڑا. امریکہُک یُس موقف یا امریکہُک یُس درپردٕ سٲزش چھِ گرا صدام حُسین گرا باقی یِم مُسلم ممالکن اندر تِتر بِتر کٔرِتھ تتِچ قیادت بِکھرٲوِتھ پنٕنۍ مفادات تتہِ تُلٕنۍ اگر تتھ نِش سبق ہیٚچھ وٕنکٮ۪س امریکہن کانٛہہ سعودی عربیہن کانٛہہ چیٖز کوٚر اختیار تمہِ سۭتۍ بدلن ییٚمہِ خطٕکۍ سٲری حالات اور یتھ خطس اندر یُس یہِ جنگ زدٕ علاقہٕ وٕنکٮ۪س چھُ اتھ اندر ہیٚکہِ اکھ نٔو حکمت عملی بٔنِتھ اکھ چھُ یہِ بڑٕ امپاٹنٹ. لیکن دوٚیِم کتھ چھِ یہِ کہ یۄس سیٲسی تہٕ پُلٹِکل لیڈرشپ مذہبی لیڈرشپ چھےٚ پوٗرٕ دُنیاہس اندر مُسلمانن ہٕنٛز تِہنٛز خاموشی تہِ چھےٚ وٕنکٮ۪س مُسلسل مانیٹر سپدان. یوٚدوے کینٛژھو مذہبی پیشواو کتھ کٔرمٕژ چھےٚ لیکن سۄ کتھ چھنہٕ تیٖژاہ پُر اثر تہٕ پُر اندازس اندر ییٚمیُک تقاضہٕ چھُ وٕنکٮ۪س تِکیازِ اگر وٕنکٮ۪س أکِس مُلکس چھُ پگہہ گژھِ بیٚیِس مُلکس تہٕ ہنہِ ہنہِ تہٕ وارٕ وارٕ گژھن یِم سٲری مُسلمان مُلک تِتر بِتر اگر نہٕ امریکہٕچہِ تتھ درپردٕ سٲزشہِ ہُنٛد تدورُک کرناو یتھ تحت تِم کٲم کران چھِ. اشفاق ییٚمہِ ساتہٕ أسۍ نظر چھِ تراوان ساوُتھ ایشیاہس پٮ۪ٹھ تہٕ امریکہ أکِس خُفیہ پالسی تحت چھُ سُہ کٲم کران ییٚمہِ ساتہٕ تٔمِس باسان چھُ ایشیاہس منٛز کانٛہہ تہِ مُلک ترقی ہٕنٛدِس مٲدانس منٛز برونٛہہ پکان تمہِ ساتہٕ چھُ سُہ تِژھ کانٛہہ حربہٕ استعمال کران یُتھ زن اتھ مُلکس سُہ ہنا پتھ رٹہِ ہا چاہے چاینہٕچ کتھ کرو چاہے أسۍ پننہِ مُلکہِ بھارتٕچ کتھ کرو پاکستانٕچ کتھ کرو یا یِم تہِ ایشیاہس منٛز مُلک چھِ کُنہِ نتہٕ کُنہِ رنگہٕ چھُ امریکہس باسان زِ اگر ایشیاہس منٛز یِمن مُلکن ہُنٛد اتحاد سپُد یِمن ایٹمی پاورن ہُنٛد اتحاد سپُد کُنہِ سۄ سُپرمیسی یۄس امریکہس نِش چھِ سۄ ما ہیٚکہِ ختم سپدِتھ تہٕ یِہوے وجہ چھُ زِ اکھ نتہٕ اکھ طریٖقہٕ استعمال کٔرِتھ چھُ امریکہ نظر تھٲوِتھ کہ کتٮ۪ن کمِچ ضروٗرت چھِ تہٕ کِتھ پٲٹھۍ یی یہِ مُلک پتھ کرنہٕ. اتھ اندر چھُنہٕ کٕہٕنۍ تہِ شک مغربی دُنیہُک روٗد ہمیشہِ یہِ اصوٗل کہ بر صغیٖرٕکۍ یِم مُلک چھِ چاہے چیٖن چھُ افغٲنستان چھُ پٲکستان چھُ ایران چھُ عراق چھُ بھارت چھُ نیپال چھُ بوٗٹان چھُ یِم سٲری مُلک ییٚمہِ ساتہٕ أسۍ وٕچھو لۄکٕٹۍ بۄکٕٹۍ اِوٕن بنگلہ دیشس تام اتہِ اندر نسا گٔژھ نہٕ استحقٲمی حکوٗمت بنٕنۍ کینٛہہ مضبوٗط عوٲمی حکوٗمت روزٕنۍ کینٛہہ اور اگر اتہِ یہِ مضبوٗط عوٲمی حکوٗمت روزِ یِم کرن انقلٲبی اقدامات اور سُہ انقلٲبی اقدامات آسہِ مشرق خٲطرٕ انتہٲیی خطرناک تِکیازِ تِہنٛز کرنسی گژھِ کمزور ٹریڈ یُس پوٗرٕ دُنیاہس سۭتۍ تِمن کرُن چھُ سُہ چھُ نٮ۪صف دُنیا چھُ یوکُن تہِ اور اگر تِم ییٚتٮ۪ن یہِ سُپرمیسی تھاون نہٕ کِہینۍ سُہ ٹریڈ گژھِ تِہُنٛد ختم. یہِ چھُنہٕ أزیُک کینٛہہ دراصل اگر أسۍ وٕچھو یہِ چھُ پٔتمیو کینٛژھو 50 ؤرین ہُنٛد ییٚمہِ ساتہٕ أسۍ خاکہٕ کھولان چھِ پوٗرٕ دُنیہُک تمہِ ساتہٕ پٮ۪ٹھ چھِ یِم معاملات چلان لیکن ضروٗرت چھےٚ وٕنکٮ۪س امی کتھٕچ کہ اکھ مضبوٗط لیڈرشپ آسہِ یُتھ یِتھیو معاملاتو نِش پوٗرٕ دُنیا نٮ۪بر یی کرنہٕ تہٕ اکھ امنُک فضا گژھِ قٲیِم لیکن اکہِ مُلکٕچ
حکمرانی گژھا تسلیم ہر أکس آسٕنۍ یُتھ چھُ اکھ بوٚڑ سوال تِکیازِ آز چھُ ساروی کھۄتہٕ بوٚڑ اِدارٕ یتھ أسۍ اقوام متحدہ ونان چھُ یوٗتاہ بوٚڑ اِدارٕ آسنہٕ باوجوٗد تہِ چھُ سُہ بے اثر تہٕ بے سوٗد OIC یوٗتاہ مُسلمانن ہُنٛد بوٚڑ اِدارٕ بے اثر تہٕ بے سوٗد تتھ چھُ بوٚڑ وجہ یہِ کہِ سٲری چھِ پننِس پننِس درٲتِس لمان اور عالمی انسٲنیتُک یُس معاملہٕ چھُ سُہ چھُ سرد خانس اندر تراونہٕ آمُت. اشفاق تُہُنٛد چھُ سٮ۪ٹھاہ شُکریہ اَسہِ سۭتۍ روزنہٕ باپتھ یِم ٲسۍ سٲنۍ ایگزیکٹو ایڈیٹر اشفاق گوہر یِم زن ایرانس تہٕ اسرائیلس درمیان یُس جنگ چھُ تتھ متعلق کتھ ٲسۍ کران تہٕ کتھ چھِ یِہے زِ امریکہ طرفہٕ یُس اکھ ٹوٗل یُس اکھ ہتھیار اکھ استعمال کرنہٕ اوس یِوان مُسلم ممٲلکن پٮ۪ٹھ حملہٕ کرنس حوالہٕ تمیُک توڑ چھُ ایرانن کوٚرمُت تہٕ ایرانن چھُ گۄڈنِکسٕے جوٲبی کاروٲیی منٛز یہِ صاف کوٚرمُت زِ ایران چھُ پننِس بلبوتس پٮ۪ٹھ کُنہِ تہِ صوٗرت حالُک مُقابلہٕ کرنہٕ باپتھ تیار تہٕ اسرائیلس خلاف ایرانٕچ پالسی چھِ صاف تہٕ واضح. یپٲرۍ چھُ پاکستان طرفہٕ یہِ کتھ صاف کرنہٕ آمٕژ تِہنٛز سفارتی تعلقات یِم ایرانس سۭتۍ چھِ تِم چھِ صحیح مضبوٗط تہٕ تِم روزن سفارتی طور ایرانس بھرپوٗر مدد کران. شیر کشمیر پولیس اکیڈمی اُدھمپورس منٛز چھُ آز جموں کشمیر پُلسہٕ طرفہٕ پاسنگ آؤٹ پریڈُک سنٛز کرنہٕ آمُت یتھ منٛز LG منوج سنہا تہٕ پُلسہٕ ذمہٕ دارو علاوٕ پُلسہٕ اہلکارو تہٕ لوٗکو شرکت کٔر. اتھ موقعس پٮ۪ٹھ ییٚتہِ کیاہن DSP ین تہٕ SPIزن ہٕنٛز ٹریننگ مُکمل سپدنس پٮ۪ٹھ تِمن مُبارکباد پیش کرنہٕ آو. تتہِ چھُ LG منوج سنہاہن ووٚنمُت زِ جموں کشمیر پُلیٖس چھُ امن قونوٗنٕچ صوٗرت حال برقرار تھاونس علاوٕ ملٹنسی مُخٲلف کاروٲیی انجام دِوان تہٕ یِہوے وجہ چھُ زِ دُرُس مُلکس منٛز چھُ اتھ پُلسس اکھ پنُن اکھ الگ مُقام حٲصِل. ییٚلہِ زن تِمو ووٚن زِ جموں کشمیر پُلیٖس فوج تہٕ دوٚیمٮ۪ن ایجنسین چھُ ملٹنسی خلاف لڑنہٕ باپتھ مُکمل اختیار دِنہٕ آمٕتۍ یُتھ زن ملٹنسی ختم کرنس منٛز آسٲنی سپدِ. جب بھی ضرورت پڑے گی دیش کے لیے جان لٹا دیں گے کیونکہ I request all the audience once again to please put your hands خوبصورت انداز coming up next for the saluting name the second congressman. ان کے ساتھ پروبیشن ڈیوائس نذیر کمار پروبیشن ڈیوائس انور غوث خان جی پروبیشن ڈیوائس ارجن بھگت Humayun Muhammad Trophy and also decorated with کیونکہ جموں کشمیر پولیس کی جو استھتی ہے پوزیشن ہے دیش کی سرکشا پرنالی میں سب سے یونیک ہے اور اس لیے پورے دیش کو آپ سے اپیکشائیں بھی ادھک ہیں. سامانیہ لا اینڈ آرڈر کی ذمہ داری سائبر کرائم تتھا آرگنائز کرائم سے لڑنے کے علاوہ جموں کشمیر پولیس کے بہادر جوان اور ادھیکاری آتنکواد کے خلاف لڑائی میں بھی دیش میں سب سے آگے رہے ہیں. آج میں جموں کشمیر کے ان سورویر دیش بھکتوں کو پورے سمان اور شردھا کے ساتھ یاد کرنا چاہوں گا اور انہیں شردھانجلی بھی دینا چاہوں گا جنہوں نے ماتر بھوم کی سیوا میں آتنکوادیوں سے لڑتے ہوئے اپنا سب کچھ قربان کر دیا. ان کا سمرپن ان کی ویرتا کرتویہ کے پرتی ان کی نشٹھا اور ان کا بلیدان یہی جموں کشمیر پولیس کی سب سے پرمکھ پہچان ہے اور اسی کے کارن اس کی پرشنسا پورے دیش میں ہوتی ہے. 22 اپریل کو پہلگاؤں کے بیسون کے بربر آتنکی حملے کے پشچات آپریشن سندور نے آتنکواد کے خلاف لڑائی میں ایک نئی لال ریکھا ریڈ لائن کھینچ دی ہے. بھارت کی سرزمین پر آتنکی ملک پاکستان دوارا کی گئی آتنکی گھٹنا کو اب ایکٹ آف وار مانا جائے گا اور اسی کے مطابق بھارت پرتیکار بھی کرے گا. جموں کشمیر پولیس فورس تتھا سرکشا بلوں کو آتنکیوں اور اس پورے ایکو سسٹم سے نپٹنے کے لیے پوری آزادی دی گئی اور میری اپیکشا ہوگی کہ باہوبلی پولیس فورس سب سے طاقتور بھارتیہ سینا اور پراکرمی CAPF مل کر آتنکوادیوں اور ان کے سپورٹ سسٹم کو پوری طرح سے جلدی مٹی میں ملانے کا کام کریں. میری اپیکشا ہوگی کہ OGW نیٹ ورک پر ٹارگیٹڈ اسٹرائک اور تیز کرنے کی آوشکتا ہے. آتنکوادیوں کو لاجسٹکس اور فائنینشیل سپورٹ پہنچانے والے تتووں کی صحیح پہچان اور انہیں صحیح جگہ پہنچانا یہ ہماری پراتھمکتا میں ہونا چاہیے. ابھی 6 جون کو ایتہاسک اودھمپور سری نگر بارامول
लिंक का उद्घाटन करते हुए भारत के आदरणीय प्रधानमंत्री श्रीमान नरेंद्र मोदी जी ने कहा था कि पहलगाम के आतंकी हमले के पश्चात जम्मू कश्मीर की आवाम ने इस बार जो ताकत दिखाई है वह सिर्फ पाकिस्तान नहीं, दुनिया भर की आतंकवादी मानसिकता को एक करारा जवाब था। और उन्होंने ये भी भरोसा दिया कि जम्मू कश्मीर की विकास यात्रा निरंतर चलती रहेगी, इसे दुनिया की कोई ताकत रोक नहीं पाएगी। देश की एकता और अखंडता की रक्षा के साथ साथ आप सभी जम्मू कश्मीर की विकास यात्रा के भी रक्षक हैं। मैं बार बार एक बात कहता हूं कि जहां शांति नहीं होगी वहां विकास नहीं हो सकता, और इसलिए जम्मू कश्मीर पुलिस का जम्मू कश्मीर के विकास में भी बहुत ही जम्मू कश्मीर में ये मिलिटेंट से खिलाफ कार्रवाई सख्त करने आम तो आज तम कईहन मिलिटेंटन हज प्रॉपर्टी सीज कर आई। तज आज शुमाली कश्मीर हंदिस मावर बाला कलम आबाद हंदवरिस मज पुलिस तरफ कार्रवाई अमल मज अन्ना आमच यथ दौरान अब्दुल हमीद लोन सज कनाल 3 मरल जमीन सीज कर आई। ये जन लूकन वन आव तिम गन यह जमीन कन्नस या हेनस निश दूर रोजन युद्ध जन तिमन खिलाफ कानूनी कार्रवाई अमल मज अन्न यी। पहलगाम डेवलपमेंट अथॉरिटी तरफ मावरा पहलगामस मज गैर कानूनी तौर खड़ा करना आमत रिहायशी ढांचे मुनदिम करना आमत ये जन अथॉरिटी हंदो जिम्मेदारों तरफ लूकन वन आव तिम गन गैर कानूनी तौर रिहायशी ढांचे खड़ा करनस गुरेज करें युद्ध जन तिमन खिलाफ कानूनी कार्रवाई अमल मज अन्न यी। यपर इलाक लोगों तरफ मायूसी हंद इजहार करान वन आमद तोताम डेवलपमेंट अथॉरिटी तरफ कह कार्रवाई अमल मज अन्न योताम करोड़ वाद रुपयन हंद तमीरती ढांचे खड़ा करने ये जन लोगों तरफ वन आव कार्रवाई हंदिस नावस पे सिर्फ गरीब लूकन हंद ढांचे मुनदिम करने ये जन असर रसूख थावन वालन लूकन खिलाफ कह कार्रवाई अमल मज अन्न। सोनावारी सुंबल बंडपुरस मज आज महकमे तलीम सत वाबस्त मिड डे मील्स तैयार करने वालों तरफ एहजाजी मुजाहिर करना आमुत। यथ दौरान एहजाज में शामिल मुलाजिम इंसाफ फराहम करने मंग करान। एहजाज में शामिल मुलाजिमों तरफ वन आमुत योदवे तम महकमस मज पन फरज चुकसान अंजाम दिवान ताहम तिहंद मसल अंजरावन हवाले कह कदम तुलने यम किन तम एहजाज करनस पे मजबूर सपद। एहजाज में शामिल मुलाजिमों तरफ मंग करना आमत तिहंद मसल अंजरावन हवाल गसन कदम तुलने yin युद्ध जन तिम दोबारा सड़कन पे यनस मजबूर सपदन। साजिद साजिद पे तनख्वाह कुन बच्चे वल तोर बड़ दह रपस 9 शत तरह तम तर कहें तर तनख्वाह कि गोस हुरन कि बच्चे मका पलो तम बने तम कहें रपस 100 नवान सह गोस तनख्वाह हुरन कत वात ब्रो परसुक 5 रेत बकाया यह त्रोवुक कहें टोटल कहें कुन सात त्रावान रपस 2,000 तो तनख्वाह गोस लगा सुबह 9 बजे पे 3 बजन तम गई नोतवान बंटन तुल तुल सो कत पका ब्रो कुन गई लगभग गई 10-20 वरी 500 पे कर्म नौकरी मज तरह मज तरह कहें 500 पे नौकरी दुख तत पे कि 9 बजे पे 9 बजे
پٮ۪ٹھ ژورَن تامَتھ چھِ أسۍ آسان تٔتٮ۪ن کٲم چھِ اَسہِ واریاہ زیادٕ أسۍ حظ چھِ تِمَن وَنان دَپان چھِ سٲنۍ کَتھ پَکنٲیتو برونٛہہ کُن اَسہِ تہِ کٔرۍتو کُنہِ منٛز مُجراہ سٲنۍ بَچہِ تہِ کَرٕہَن توتہِ یِم تہِ پَرٕہَن سکوٗل یِم تہِ گژھٕ ہَن کُنہِ لایق نوے شَتھ تَران سُہ تہِ حظ چھِ تَران ؤریَس منٛز اَکہِ لَٹہِ دۄیہِ لَٹہِ بَس باقٕے نہٕ حظ کِہیٖنۍ أسۍ حظ چھِ مجبوٗر اَسہِ پٮ۪ٹھ کٔرۍتَن اِنصاف اَسہِ ہُرٲیتَن اَتھ اگر کُرکُری لِفاف اَنو نہٕ حظ بَس تیُتُے چھِ نیران دِوان بیٚیہِ کیٛاہ حظ کَرو بیٚیہِ تھٲیتَن اَسہِ کَنٹِنیوٗ تنخواہ سُہ اَسہِ پٮ۪ٹھ کٔرۍتَن اِنصاف اَسہِ ہُرٲیتَن تنخواہ أسۍ حظ چھِ بَتہٕ رَنان أسۍ حظ چھِ کُک اَسہِ پٮ۪ٹھ نہ حظ چھُنہٕ اِنصاف گژھان کِہیٖنۍ اَسہِ پٮ۪ٹھ کٔرۍتَن اِنصاف أسۍ حظ زاریو آفسَس منٛز تٔمۍ حظ ووٚن دوٚپُن تُہۍ أنِو ایپلِکیشَن لیکھِتھ بَتہٕ رٔنِو حظ وٕچھ حظ أسۍ نہ حظ رَنو نہٕ بَتہٕ اوٚتامَتھ کہِ یوٚتانۍ نہٕ سون مُطالبہٕ گژھِ برابر تو ناظرین اتھ سۭتۍ ووت کٲشُر خبرنامہن دِیِو اجازت خۄدایَس حوالہٕ